پروگرام تہِ کَرو أسۍ، گٮ۪وُن تہِ بوزو، مگر زیادٕ چھُ اَتھ منٛز دیکھ دِکھاو۔ یا آز چھِ أسۍ تِتھۍ فرد تہِ وٕچھان، یِمن زیادٕ چھُ پسنٛد یِوان کہِ اَسہِ گژھِ سوسایٹی منٛز ریسپیکٹ دیُن، مگر پوٚز وَننَس چھُ کھوژان، مطلب، یا سچٲیی ایٚکسیپٹ کرنَس تہِ چھُ کھوژان۔ یہِ چھُ بوٚڑ اکھ لمحہ فکر، کیازِ سٲنۍ بُزرگ وٕچھو، اگر تُہۍ وٕچھو شیخ العالم ٲسۍتن یا ییٖتیٛاہ تہِ بُزرگ اَسہِ وٲتۍ، یا علامہ اقبال وٕچھو شٲعری منٛز، وہ کبھی نہیں ڈرے سچ بولنے سے، انہوں نے سچ بولا، پننہِ وقتہٕ یہِ تِمن پوٚز آو، انہوں نے مۄکلیو نیاے أچھُن۔ مےٚ لولن کٔرنم جاے۔ مےٚ کیازِ کوٚر یہِ کلام؟ کیازِ اتھ ریلیٹڈ واریاہن تِمن اتھ ریلیٹڈ آو مےٚ سوال امہِ برونٛٹھ تہِ پرٛژھنہٕ، یہِ کیٛاہ عشق کیٛاہ چھُ؟ وٕچھِو، اگر أسۍ اتھ منٛز گۄڈٕ کرٕ بہٕ اتھ منٛز لفظی تشریح کرٕ بہٕ، ییٚتٮ۪ن مِلیو موقعہٕ، تۄہہِ تہِ ووٚنوُ تہٕ مےٚ مِلیو اتٮ۪ن موقعہٕ، یہِ مےٚ مۄکلیو نیاے أچھُن، مےٚ کٔرنم لولن جاے۔ یُس زن لول الفاظ چھُ، یہِ چھُ اَسہِ کٲشُر الفاظ۔ کٲشُر کانفرنس چھِ یِوان کرنہٕ، سالانہٕ کانفرنس، یَتھ منٛز زن مین فوکس چھُ آسان شاہ صٲبٕنۍ تربیت، یُس تٔمۍ سُنٛد وِجن اوس اِنسٲنیتس خٲطرٕ، تاکہِ اِنسان پرزنایہِ تَتھ لیولہِ پٮ۪ٹھ پَنُن۔ یکدم أمۍ کوٚر عشقس اِنکار، أمۍ کوٚر یِتھ کٔنۍ عشقس پٮ۪ٹھ تہِ اگر وٕچھو، مگر بیسِکلی چھُ گۄڈٕ اَسہِ سمجھُن عشق چھُ کیٛاہ چیٖز۔ مختصرن یُس شاہ صٲبن اَتٮ۪ن یُس عشق درٕج چھُ کوٚرمُت، اَمیُک مطلب کیٛاہ چھُ؟ وٕچھِو، گوٚو عشق گوٚو ییٚتٮ۪ن اِنسان، ییٚلہِ ییٚتٮ۪ن یہِ خۄدایَس ژھانٛڈنہِ چھُ نیران اَتھ وَتہِ منٛز، یہِ چھُ أمِس پَنُن نفس ہٮ۪تھ سۭتۍ ژھانٛڈنہِ۔ أمۍ سٕنٛز کَتھ گژھِ گژھٕنۍ ساینَس کھۄتہٕ تھٔز۔ ساینَس چھُنہٕ فیکٹَن پٮ۪ٹھ کَتھ کَران کینٛہہ، صوٗفیَس نِش چھُ آسان اَکھ پرٛیکٹِکَل۔ یہِ چھُ پرٛیکٹِکٔلی یِم چیٖز فیس کَران، یہِ چھُ یِم طاقت پرٛیکٹِکٔلی فیس کَران، یِم اَمِکۍ مرحلہٕ، یِم اَمِکۍ مُقام۔ تہٕ وارٕ وارٕ وٕنکیٚنَس چھُ یہِ ساینسی دور، ییٚتٮ۪ن مکتبہ تصوف منٛزگام اشمُقام چھُ، ییٚمیُک بٲنی چھُ یہِ شاہ رشیٖد صٲب۔ ییٚتٮ۪ن دِتۍ تٔمۍ آلموسٹ 5-7 ؤری اینڈٕکۍ امانت تہِ دیُت تِمو ییٚتی۔ تہٕ تٔمۍ سُنٛد وِجن کیٛاہ اوس ییٚمہِ مکتب بناونُک، تہٕ ایم کیٛاہ اوس، تہٕ ییٚمیُک فیوٗچر پٕلان کیٛاہ چھُ ییٚمہِ یَتھ پَرِ پَنُن، یعنی کہِ عام تعلیٖم چھِ أسۍ پَرٲنی، مگر اَتھ سۭتۍ سۭتۍ چھُ اِنسان سٕنٛز اَکھ ضروٗری یہِ فِکِر تہِ کہِ یہِ پَرِ پَنُن نفس۔ یہِ نفس ہیٚکہِ یہِ تیٚلی پٔرِتھ، ییٚلہِ أمِس صحیح، یِتھ کٔنۍ ہُتھ کنونشنل ایجوکیشن چھُ آسان اَکھ اُستاد، یَتھ خٲطرٕ تہِ چھُ اَکھ اُستاد ضوٚرَتھ آسان، مگر سُہ اُستاد آسہِ، سُہ اُستاد آسان چھُ، تٔمۍ سٕے نِش چھُ یہِ پھل۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتھ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ چوٗنٛکہِ أسۍ کرو آز کتھ 24 اگست 2025 بروز یہِ آتھوار، ییٚتہِ کہِ زن کتھ کرو أسۍ ژوٗرِم پروگرامُک انعقاد کرنہٕ آمُت اوس ضلع اننت ناگ کِس منٛزگام اشمُقام علاقس منٛز۔ یہِ پروگرام چھُ الرشید ہِڈن ہیوٗمن ریسرچ فاؤنڈیشنہٕ کہِ طرفہٕ کرنہٕ یِوان اور یتھ منٛز زن یِہوے مقصد چھُ کہِ یِم سانہِ وادی کٔشیٖرِ اندر موجود ٲسۍ، عبدالرشید شاہ صٲب رحمتہ اللہ علیہ، یِہُنٛد زن کافی زیادہ أسۍ ونو تحقیق چھُ روٗدمُت تصوفس پٮ۪ٹھ اور آز تہِ تِہنٛز زن چرچہٕ چھِ مختلف سانہِ وادی کٔشیٖرِ اندر نظرِ گژھان۔ تِہنٛدِس یادس منٛز اکہِ پروگرامُک انعقاد کرناونہٕ آمُت اوس اور یتھ منٛز زن محفلِ سماع اور تٔمۍ سٕنٛدِ حالاتِ زندگی پٮ۪ٹھ روشنی تراونہٕ آیہِ اور مزید یہِ مقصد اوس کہِ کیٛاہ مقصد چھُ حقیقتس منٛز تصوفُک تہٕ جوانن تام کیٛاہ پیغام روزِ۔ اسہِ سۭتۍ چھِ تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان ڈاکٹر عمران صٲب، یِم زن کینٛہہ بوزناون، یِمن نِش یژھو زانُن کیٛاہ خیال روزن ییٚمہِ دۄہ کہِ حوالہٕ اور کیٛاہ مُدعا مقصد چھُ تصوف کہِ حوالہٕ، زانو مزید کینٛہہ کتھ باتھ۔ پٔکِو کرو یِمن نِش زاننٕچ۔ وعلیکم السلام۔ یِتھ کٔنۍ تۄہہِ ذِکِر کوٚروٕ کہِ سون یُس بٲنی اوس، شاہ عبدالرشید صٲب، تٔمۍ سُنٛد یُس وِجن تہِ اوس تاکہِ خاص کر یِم جوان چھِ سٲنۍ یا باقٕے بُزرگ دوست تہِ چھِ، تِمن نِش گژھِ اِنسٲنیتُک صحیح پیغام واتُن، تاکہِ اِنسٲنی کِردارُک سُہ اخلٲقی وجوٗد گژھِ اظہار پنُن پنُن اِنسٲنیتس منٛز، کیازِ کہِ سُہ چھُ واریاہ ضروٗری۔ اگر نہٕ سُہ اخلٲقی وجوٗد اِنسانس منٛز نیرِ، کیازِ روزمرہ زندگی رۄبن بنٲے أسۍ، اَسہِ چھُ اکھ أکِس سۭتۍ وۄتھُن بِہُن، تہٕ یہِ چھُ یہِ دُنیا امتحان خٲطرٕ یہِ دُنیا آمُت۔ مگر یوٚتام نہٕ سُہ صحیح فہم تہٕ صحیح میسیج لُکن تام واتناونہٕ یی صحیح طریٖقس منٛز، گوٚو تیٚلہِ چھُنہٕ یہِ سُہ مقصد چھُنہٕ نیران ذاتہٕ سُنٛد کِہیٖنۍ، ییٚمہِ خٲطرٕ أسۍ بناونہٕ آے۔ گوٚو یُس دۄہ ییٚتٮ۪ن أسۍ کران چھُ، یہِ چھُ اکھ لۄکٕٹ اکھ کوٗشِش چھِ أسۍ کران، ادنا کوٗشِش اکھ۔ یہِ کانفرنس چھِ یِوان کرنہٕ، سالانہٕ کانفرنس، یَتھ منٛز زن مین فوکس چھُ آسان شاہ صٲبٕنۍ تربیت، یُس تٔمۍ سُنٛد وِجن اوس اِنسٲنیتس خٲطرٕ، تاکہِ اِنسان پرزنایہِ تَتھ لیولہِ پٮ۪ٹھ پَنُن پان۔ مےٚ کوٚر اوٚتام تہِ عرض کہِ پروگرامس منٛز کہِ گۄڈٕنیتھ چھُ اِنسانس أرجنٹ پٮ۪وان پَنُن نفس پیش کَرُن، یَتھ انگریزی پٲٹھۍ أسۍ سیلف چھِ وَنان۔ گوٚو گۄڈٕ یوٚتام یہِ نفس پَرِ پَنُن، یعنی کہِ عام تعلیٖم چھِ أسۍ پَرٲنی، مگر اَتھ سۭتۍ سۭتۍ چھُ اِنسان سٕنٛز اَکھ ضروٗری یہِ فِکِر تہِ کہِ یہِ پَرِ پَنُن نفس۔ یہِ نفس ہیٚکہِ یہِ تیٚلی پٔرِتھ، ییٚلہِ أمِس صحیح، یِتھ کٔنۍ ہُتھ کنونشنل ایجوکیشن چھُ آسان اَکھ اُستاد، یَتھ خٲطرٕ تہِ چھُ اَکھ اُستاد ضوٚرَتھ آسان، مگر سُہ اُستاد آسہِ، سُہ اُستاد آسان چھُ، تٔمۍ سٕے نِش چھُ یہِ پھل نیران، یُس بذاتِ خود اَمہِ سٔدرُک أمۍ یہِ آب چوٚمُت چھُ آسان تہٕ اَتھ منٛز غۄطہٕ چھُنہٕ آسان دیُتمُت۔ تہٕ مین مقصد تہِ اوس ییٚمہِ پروگرامُک یِہوٚے کَرٕنۍ کہِ تٔمۍ سٕنٛز تربیت ٲس را فارمَس منٛز، گٔژھ یہِ پَکٕنۍ تِتھَے کٔنۍ برونٛٹھ، تِتھَے کٔنۍ گوٚژھ یہِ پیغام پَکُن۔ تہٕ یہِ تہِ ٲس آز أسۍ زانو اَتھ منٛز کٕمَن کٕمَن تقریٖباتَن ہُنٛد انعقاد آو کرنہٕ ییٚمہِ پروگرام کہِ حوالہٕ؟ یَتھ منٛز آو، وٕچھِو، یَتھ منٛز آو اَسہِ آز اَکھ لیکچَر آو دِنہٕ کہِ یُس زَن ییٚتٮ۪ن مکتبہ تصوف منٛزگام اشمُقام چھُ، ییٚمیُک بٲنی چھُ یہِ شاہ رشیٖد صٲب۔ ییٚتٮ۪ن دِتۍ تٔمۍ آلموسٹ 5-7 ؤری اینڈٕکۍ امانت تہِ دیُت تِمو ییٚتی۔ تہٕ تٔمۍ سُنٛد وِجن کیٛاہ اوس ییٚمہِ مکتبہٕ بناونُک تہٕ ایم کیٛاہ اوس تہٕ ییٚمیُک فیوٗچر پٕلان کیٛاہ چھُ یَتھ مکتبس پٮ۪ٹھ یِم سۭتۍ فرد وابستہٕ چھِ، تِہُنٛد کٕلیر آیہِ میسیج دِنہٕ، تِہُنٛد پروگرام سُہ آو اَتھ منٛز اظہار کرنہٕ تہٕ ڈِٹیل آیہِ اَتھ منٛز دِنہٕ۔ تہٕ تَمہِ پَتہٕ بیٚیہِ آیہِ کلچرل اکیڈمی ہُنٛد تہِ چھِ أسۍ شُکُر گُزار کہِ تِمو تہِ کوٚر محفِلہِ سماعُک، ییٚتٮ۪ن آرگنایز اوسُکھ محفِلہِ سماع کوٚرمُت۔ بیٚیہِ کشمیٖر گُلوکار سوسایٹی، یَتھ منٛز ییٚمِکۍ چیئرمین گُلزار گنایی چھِ، تِہٕنٛز تہِ ٲس یَتھ منٛز کولیبریشن یَتھ پروگرامَس منٛز۔ تہٕ اَصٕل اَصٕل لُکھ جُڑے، کینٛہہ صوٗفیت تصوفَس سۭتۍ یا جنرل یِم جان فہم تھاوَن وٲلۍ لُکھ چھِ، تِم تہِ آیہِ یَتھ پروگرامَس منٛز تہٕ کٔرٕکھ تَتھ پٮ۪ٹھ کَتھ تہٕ بَڑٕ اَصٕل ماحول روٗد، بَڑٕ اَصٕل جان وۄنۍ ترٛاوو اکھ نظر تھوڑا حالات رشید صٲب رحمتہ اللہ علیہ سٕنٛدِ حالات زندگی پٮ۪ٹھ۔ اور وننہٕ طور چھِ یِوان کہِ یِمو چھِ تِم اشعار درٕج کٔرمٕتۍ أزکٮ۪ن جوانن سٕنٛدٮ۪ن، أسۍ وَنو کہِ تِمن پٮ۪ٹھ غور کرُن چھُ واریاہ مُشکِل۔ تِمن لفظن ہٕنٛز عکٲسی کٔرمٕژ چھِ شاہ رشید صٲبن، واریاہ مُشکِل چھُ۔ کیٛاہ وٕچھِو، اکھ أکِس بُزرگہٕ سٕنٛز، وٕچھِو، یہِ چھُ آسان، یہِ چھُ حالُک معاملہٕ آسان، أمِس چھُ آسان پرٛیکٹِکٔلی کانٛہہ چیٖز ییٚلہِ اِنسان فیس چھُ کران، یہِ بُزرگ، یہِ چھُ پَتہٕ قلم بنٛد کران۔ وۄنۍ روٗز سٲنۍ کوٗشِش، وٕچھِو، اَسہِ کٔر ییٚمہِ مکتب پٮ۪ٹھ بیٛاکھ اکھ کوٗشِش کہِ اَسہِ کٔر سۄ پرٛٮ۪پریشن کہِ اَسہِ کٔر انگریٖزیَس منٛز أسۍ ٹرٛانسلیشن، مگر انگریٖزیَس منٛز ٹرٛانسلیشن کٔرِتھ تہِ چھِ أسۍ، تَمہِ پَتہٕ تہِ چھُ اِنسان یوٚتام نہٕ یہِ پرٛیکٹِکٔلی کانٛہہ چیٖز پانہٕ فیس کَرِ، توٚتام چھُ یہِ سورُے فیکٕے۔ یوٚتام کانٛہہ چیٖز أسۍ ییٚلہِ فیس کَرو، کُنہِ چیٖزُک ٹیسٹ نِمو، تیٚلی چھُ سُہ پرٛیکٹِکٔلی پاسِبل۔ یِتھ کٔنۍ وۄنۍ یہِ چھَنہٕ وۄنۍ شاہ صٲبنی یٲژ کَتھ۔ اَمہِ بغٲر تہِ یِم شٲعر یَتھ دُنیاہَس منٛز یا یَتھ کٔشیٖرِ، سانہِ ماجہِ کٔشیٖرِ منٛز یِم تہِ بُزرگ چھِ آمٕتۍ، یِمو شٲعری پویٹری چھِ کٔرمٕژ، واریاہ تھدِ تھٔدۍ تِم رِسٔرچٕکۍ پویِنٛٹ چھِ تَتھ منٛز، تحقیٖقٕکۍ پویِنٛٹ چھِ یِوان، یِم اِنسٲنی عقلہِ خٲطرٕ بَڑٕ منٛزٕ تیُتھ چیلینج چھِ دِوان، ییٚتٮ۪ن أسۍ سونٛچان چھِ۔ مےٚ ووٚنوُ گۄڈَے أنٛدرٕ تہِ پروگرامَس ووٚن مےٚ کَتھ کہِ صوٗفی سٕنٛز کَتھ گژھِ گژھٕنۍ ساینَس کھۄتہٕ تھٔز۔ ساینَس چھُنہٕ فیکٹَن پٮ۪ٹھ کَتھ کَران کینٛہہ، صوٗفیَس نِش چھُ آسان اَکھ پرٛیکٹِکَل، یہِ چھُ پرٛیکٹِکٔلی یِم چیٖز فیس کَران، یہِ چھُ یِم طاقت پرٛیکٹِکٔلی فیس کَران، یِم اَمِکۍ مرحلہٕ، یِم اَمِکۍ مُقام۔ تہٕ وارٕ وارٕ وٕنکیٚنَس چھُ یہِ ساینسی دور، جدیٖدی دور چھُ، ٹیکنالجی ہُنٛد دور چھُ، مگر وٕنکیٚنَس وٕچھِو، پٔتمٮ۪ن ایامَن منٛز ٲسۍ لُکھ اَکہِ، تَمہِ وِزِ اوس نہٕ علمُک یوٗتاہ رُجحان کینٛہہ۔ علمُک رُجحان ہیٚکہِ نہٕ أکِس ظٲہری، یُس آرٹیفِشَل اِنٹیلِجَنس چھِ أسۍ وَنان، یا یُس ظٲہری علمٕچ یُس غٲلِب چھُ وٕنکیٚنَس گوٚمُت، اَمہِ آیہِ اوس نہٕ تیوٗتاہ کینٛہہ۔ تَمہِ وِزِ سادگی پسنٛدی لُکھ ٲسۍ، سادگی مِزازٕکۍ لُکھ ٲسۍ۔ گوٚو أزیُک، اگر تۄہہِ آز صوٗفیتٕچ کَتھ کٲنٛسہِ سَمجھاوُن چھُ یا اَمیُک ذِکِر چھُ کَرُن، أمِس چھُ ضروٗری پرٛیکٹِکَل ہاوُن۔ یہِ چھُنہٕ، گۄڈٕنٮ۪تھ چھُ أمۍ سُنٛد اَسہِ برٛینٕے ماٹِویٹ کَرُن۔ مطلب، اگر علمی لیولہِ پٮ۪ٹھ کَتھ کَرو، پَتہٕ ییٚلہِ گۄڈٕ مےٚ ووٚن گۄڈَے، اَمہِ برونٛٹھ تہِ، اِنسان یوٚتام نہٕ نفسی، یوٚتام نفسیات لیولہِ پٮ۪ٹھ یوٚتام نہٕ أسۍ سَمجھو، پَتہٕ اَتھ صدرَس منٛز تَمہِ طریٖقُک، یعنی کہِ اَکہِ حیوٲنی نفسہٕ پٮ۪ٹھ یوٚتام نہٕ اِنسٲنی نفسَس تام اِنسان واتہِ، تہٕ اَمِچ بُنیاد سَر کَرِ، پَتہٕ ہیٚکہِ یہِ، ییٚلہِ یہِ اِنسٲنی نفسَس پٮ۪ٹھ تَتھ مُقامَس پٮ۪ٹھ واتہِ، تَتٮ۪ن ہیٚکہِ پَتہٕ یہِ روحٲنی سفرَس منٛز پَنٕنۍ شروٗعات شروٗع گٔژھِتھ، یا تَتھ منٛز چھُ پَتہٕ پَنٕنۍ معاملات آسان، پَنٕنۍ آسان معاملہٕ، مگر کم سے کم اِنسٲنی طور چھُ اَسہِ یہِ ضروٗری کوٗشِش کَرٕنۍ کہِ یُس یہِ نفسُک معاملہٕ چھُ، یہِ چھُ واریاہ پیچیدٕ معاملہٕ۔ کیٛازِ؟ سون سونٛچ، وِچار، وۄتھُن، بِہُن، اَتھ پٮ۪ٹھ وِچار کَرُن۔ کیٛازِکہِ أزکِس وقتَس منٛز چھِ أسۍ وٕچھان، وٕچھو، صوٗفیتُک یُس ماحول وٕنکیٚنَس کٔشیٖرِ منٛز بَنیومُت چھُ، یہِ چھُ زیادٕ، مےٚ چھُ پَنُن اَکھ تجرُبہٕ اَتھ منٛز، یہِ چھُ زیادٕ دیکھ دِکھاوَس پٮ۪ٹھ کھڑا۔ دیکھ دِکھاو، مطلب، پروگرام تہِ کَرو أسۍ، گٮ۪وُن تہِ بوزو، مگر زیادٕ چھُ اَتھ منٛز دیکھ دِکھاو۔ یا آز چھِ أسۍ تِتھۍ فرد تہِ وٕچھان، یِمَن زیادٕ چھُ پَسنٛد یِوان کہِ اَسہِ گژھِ سوسایٹی منٛز ریسپیکٹ دیُن، مگر پوٚز وَننَس چھُ کھوژان، مطلب، یا سچٲیی ایٚکسیپٹ کَرنَس تہِ چھُ کھوژان۔ یہِ چھُ بوٚڑ اَکھ لمحہ فِکر، کیٛازِ سٲنۍ بُزرگ وٕچھو، اگر تُہۍ وٕچھو، شیخ العالم ٲسۍتَن یا ییٖتیٛاہ تہِ بُزرگ اَسہِ وٲتۍ، یا علامہ اقبال وٕچھو شٲعری منٛز، وہ کبھی نہیں ڈرے سچ بولنے سے، انہوں نے سچ بولا، پننہِ وقتہٕ یہِ تِمَن پوٚز آو، انہوں نے بولا۔ تِمو سجوو نہٕ سماج کینٛہہ۔ ہاں، وقتہٕ کیو لُکو کٔر اپوزِشن، مگر وٕنکیٚنَس وٕچھو أسۍ، تیٚلہِ تہِ چھِ واریاہ لُکھ، اَسہِ نِش چھُ تیٖتیٛاہ ذرٲیع کہِ أسۍ ہٮ۪کو وٕنکیٚنَس کانٛہہ تہِ پویِنٛٹ ایٚکسیپٹ کٔرِتھ۔ مگر سچ بولنے والا ہونا چاہیے، تَتھ خٲطرٕ چھُ اَکھ ماحول ضوٚرَتھ، سپیس ضوٚرَتھ۔ سٲنۍ کوٗشِش تہِ چھِ یُتھُے تِژھ اَکھ سپیسا گٔژھ ڈیولپ گژھٕنۍ، ماحول، نَتہٕ پننہِ اَپزِ سۭتۍ ہیٚکہِ کانٛہہ، تِتھ کٔنۍ چھُ سُہ گایِڈ کران، خاص کر نوجوان۔ اِوٕن تَمیُک رِزَلٹ چھُ آسان پَتہٕ، سُہ چھُ تِمَن رانٛگ ڈایریکشن کُن گژھان۔ یَژھو باوُن شاہ رشیٖد صٲبُن، یُس تُہٕنٛدِس دِلَس اَکھ الگ زیٖنت بخشہِ۔ وٕچھِو، اَکھ کلام چھُ تِمو ووٚنمُت، مےٚ مۄکلیو نیاے عشقُن، مےٚ لولَن کٔرنَم جاے۔ مےٚ کیٛازِ کوٚر یہِ کلام؟ کیٛازِ اَتھ رِلیٹِڈ واریاہَن تِمن اَتھ رِلیٹِڈ آو مےٚ سوال اَمہِ برونٛٹھ تہِ پرٛژھنہٕ، کہِ عشق کیٛاہ چھُ؟ وٕچھِو، اگر أسۍ اَتھ منٛز گۄڈٕ کَرٕ بہٕ اَتھ منٛز لفظی تشریح کَرٕ بہٕ، ییٚتٮ۪ن مِلیو موقعہٕ، تۄہہِ تہِ ووٚنوُ تہٕ مےٚ مِلیو اَتٮ۪ن موقعہٕ، یہِ مےٚ مۄکلیو نیاے عشقُن، مےٚ کٔرنَم لولَن جاے۔ یُس زَن لول الفاظ چھُ، یہِ چھُ اَسہِ کٲشُر الفاظ، کٲشُر لفظ۔ بِلکُل۔ عشق چھُ آمُت واریاہَن زبانَن منٛز استعمال کرنہٕ۔ بہٕ دِمہٕ ییٚتٮ۪ن رابعہ بصری ہُنٛد اَکھ، یُس زَن واریاہ تھٔز پٔرسنیلٹی ٲس صوٗفیزمَس منٛز یا تصوفَس منٛز یا اِنسٲنیتَس منٛز۔ بِلکُل۔ تٔمۍ چھِ پَنٕنۍ پویٹری، تٔمۍ چھِ شٲعری اَکھ لیٚچھمٕژ، تَمیُک مفہوٗم وَنہٕ بہٕ۔ سۄ چھِ پننہِ زبٲنۍ، پٔرشَن زبٲنۍ منٛز تٔمۍ لیٚچھمٕژ۔ دوٚپُن، مےٚ ہسا ییٚلہِ پَنُن بِلَوُڈ، یعنی کہِ پَنُن ییٚلہِ خۄداے، ییٚلہِ أمِس سۭتۍ مےٚ وابستگی گٔے، مےٚ گوٚو أمِس سۭتۍ عشق۔ مےٚ گوٚو أمِس سۭتۍ، مےٚ گوٚو أمِس سۭتۍ یوٗت عشق، اَمہِ عشقہٕ سۭتۍ ترٛوو مےٚ، اَتھ چھِ وَنان انگریزی پٲٹھۍ أسۍ پیشنیٹ لَو، جذبٲتی عشق گوٚو مےٚ أمِس سۭتۍ۔ اَمہِ خٲطرٕ ترٛوو مےٚ سورُے۔ مےٚ ترٛوو سورُے کینٛہہ اَمہِ جذبٲتی عشقہٕ خٲطرٕ، یوٗتاہ محبت گوٚو مےٚ پنٛنِس آغس سۭتۍ۔ مگر مےٚ ہوو نہٕ أمۍ روے اَتھ منٛز، مجھے یہ نہیں ملا۔ یہِ چھُ شٲعری منٛز لیکھان۔ پھر پَتہٕ گوٚو مےٚ اَکھ محبت تٔمِس سۭتۍ، یُس خٲلِص تٔمۍ سٕنٛدِ یوت خٲطرٕ اوس بَنیومُت، جو خالص اسی کے لیے بنا تھا۔ ییٚلہِ مےٚ سُہ محبت گوٚو تٔمِس پنٛنِس ذاتَس سۭتۍ، تَتھ منٛز گوٚو یہِ معاملہٕ کہِ أمِس اوس پردَس پٮ۪ٹھ، یَتھ بٕتھِس پٮ۪ٹھ یُس پردٕ اوس، اَتھ پردٕ بٕتھِ اوس، سُہ آو اَمہِ، یُس مےٚ یہِ محبت گوٚو، ییٚمہِ خٲطرٕ ؤرٕتھ اوس یِہوے یوت تھاوان۔ یہِ اوس خٲلِص یہِ محبت أمۍ سٕنٛدِ خٲطرٕ۔ تہٕ اَتھ منٛز آو أمِس ووٚتھ یہِ پردٕ، مےٚ وُچھ اپنے یار کا میں نے فیس دیکھ لیا۔ گوٚو اَتٮ۪ن کوٚر أمۍ دۄن درجن منٛز کھڑا۔ وٕچھ، اگر تُہۍ شٲعری منٛز وٕچھِو، اَوَے ووٚن مےٚ گۄڈَے، ییٚتٮ۪ن چھُ کٔشیٖرِ منٛز گۄڈٕنٮ۪تھ چھُنہٕ اَسہِ سونٛچ کینٛہہ، أسۍ چھِ گژھان یکدم، أمۍ کوٚر عشقَس اِنکار، أمۍ کوٚر یِتھ کٔنۍ، عشقَس پٮ۪ٹھ تہِ اگر وٕچھو، مگر بیسِکلی چھُ گۄڈٕ اَسہِ سَمجھُن عشق چھُ کیٛاہ چیٖز۔ مختصراً یُس شاہ صٲبَن اَتٮ۪ن یُس عشق درٕج چھُ کوٚرمُت، اَمیُک مطلب کیٛاہ چھُ؟ وٕچھِو، گوٚو عشق گوٚو ییٚتٮ۪ن اِنسان، ییٚلہِ ییٚتٮ۪ن یہِ خۄدایَس ژھانٛڈنہِ چھُ نیران اَتھ وَتہِ منٛز، یہِ چھُ أمِس پَنُن نفس ہٮ۪تھ سۭتۍ ژھانٛڈنہِ نیران۔ ییٚلہِ یہِ سیلف لیس چھُ بَنان، سیلف لیس گوٚو ییٚتٮ۪ن أمِس پَنُن پان تہِ چھُ روزان کینٛہہ، تَتٮ۪ن دیُت أمۍ شاہ صٲبَن اَتھ لول۔ عشقُن مےٚ کٔرنم لولَن جاے، اَتھ منٛز چھُ بیٚیہِ تہِ ڈیٖپیسٹ کہِ بہٕ اوسُس قطرے نابوٗد، بہٕ کوٚرنَس پیٖرنٕے بوٗد۔ گوٚو وٕچھِو، اگر ییٚتٮ۪ن پیٖر دٔپِتھ وَنو، وٕچھِو، اگر اَتھ منٛز گژھن واریاہ، گوٚو اَوَے مےٚ ووٚن گۄڈَے، یِم چھِ تِتھۍ پویِنٛٹ یِمَن پٮ۪ٹھ أکِس أکِس، اگر یہِ چھُنہٕ وۄنۍ شاہ صٲبنُے، اگر بیٚیِس کٲنٛسہِ عٲرفہٕ سُنٛد تُہۍ کلام وٕچھِو، ییٚتٮ۪ن ووٚن اَکہِ بُزرگَن، حالانکہِ زیادٕ پویٹری پٮ۪ٹھ چھُنہٕ مےٚ، کشمیٖری پویٹری پٮ۪ٹھ دسترس تیوٗتاہ کینٛہہ، مگر تھوڑا تھوڑا منٛزٕ چھِ مےٚ سر یاد پٮ۪وان، چھُنہٕ قٲدِر تَتہِ جمع، ییٚتہِ سُہ آسان پانَے۔ یا واریاہ بُزرگو ؤنۍ یِتھۍ قول کہِ ییٚتٮ۪ن یِمو تِتھۍ پویِنٛٹ ؤنۍ یِم زَن ماینٛڈَس سٹرایِک چھِ کَران۔ اگر تُہۍ ییٚتہِ کَمٕے، مطلب، یُس اَسہِ لیٹسٹ پویِٹ چھُ یِوان شٲعری منٛز لَبنہٕ، اظہر گر، تٔمۍ تہِ چھِ تِتھۍ پویِنٛٹ ؤنۍمٕتۍ شٲعری منٛز ییٚتٮ۪ن ماینٛڈ سٹرایِک چھُ کَران۔ گوٚو، أسۍ چھِ گژھان، مےٚ ووٚن گۄڈَے، ضِدَس منٛز چھُنہٕ یُن کینٛہہ۔ ہاں، گۄڈٕ چھُ وٕچھُن یہِ پویِنٛٹ چھُ کیٛاہ وَنان، یہِ کَمِچ کَتھ چھِ، یہِ أمۍ کیٛاہ چیٖز چھُ اَمہِ وِزِ فیس کوٚرمُت، تہٕ اَتھ پٮ۪ٹھ چھُ غور و فِکر کَرٕنۍ۔ اَوَے چھُ مےٚ ووٚنمُت گۄڈَے، ذہنیت چھےٚ تَمہِ آیہِ بَنیمٕژ، یہِ چھِ فسادٕچ ذہنیت بَنیمٕژ۔ کَتھ سَمجھنٕچ ذہنیت چھَنہٕ بَنیمٕژ۔ شاہ صٲب کُس زیادٕ پَہَن سۄ نصیحت ٲسۍ زیادٕ پَہَن، سۄ کۄس کَتھ ٲسۍ زیادٕ پَہَن، یِم أہٕنٛدِس دربارَس سۭتۍ وابستہٕ ٲسۍ، تِم عقیٖدت مندان، کۄس نصیحت ٲسۍ تِم زیادٕ پَہَن پنٛنِس دربارَس منٛز فرماوان؟ وٕچھِو، نصیحت ٲس آسان تِمن ظٲہری زندگی پٮ۪ٹھ تہِ تہٕ بٲطنی زندگی پٮ۪ٹھ تہِ۔ ظٲہری زندگی ٲس پٮ۪ٹھ کہِ ظٲہری زندگی ییٚمہِ آیہِ تہِ تُہۍ اللہ تعالیٰ ہن، مطلب، بنٲومٕتۍ چھِو ظٲہری زندگی منٛز، کم پایہِ چھُ، بڑِ پایہِ چھُ، سادگی سان چھِ زندگی گُزارٕنۍ تہٕ اصل رٕژ نصیحت ٲس آسان اتھ منٛز تہِ۔ سماجس منٛز چھُ پکُن ٹِکُن، مطلب، سُہ تَمہِ آیہِ چھُنہٕ رویہِ کرُن کہِ بہٕ چھُس کانٛہہ پیٖر۔ تٔمۍ سُنٛد اوس آسان یہِ کہِ یہِ چھُنہٕ ہاوُن پرٛزنٛٹ کہِ بہٕ گژھٕ تَمہِ طریٖقہٕ ہاوُن۔ تہٕ بٲطنی حسابس منٛز یُس سلوٗکٕچ وَتھ ٲس، تٔمۍ سٕنٛز نصیحت آسان کہِ پننُے پان پانس نِش تلاش کرنٕچ، تتھ پٮ۪ٹھ اوس آسان تِمن زور کہِ اتھ منٛز چھُ ژھانٛڈُن پننُے پان پننِسٕے پانس منٛز۔ گوٚو، مےٚ ووٚن اوٚتام کہِ تٔمۍ سُنٛد تحقیٖقٕے اوس شروٗع نفسہٕ پٮ۪ٹھ۔ تہٕ ییٚلہِ پتہٕ نفسن ہٕنٛز فرق چھِ اَسہِ گژھان کہِ اما یہِ بہٕ آس، بہٕ آس یِتھ کٔنۍ تہِ ظٲہرس منٛز تہِ آس بہٕ دۄن نفسن نِش۔ یُس اکھ نر سُنٛد چھُ، اکھ مادٕ سُنٛد چھُ، اتہِ پٮ۪ٹھ چھِ سٲنۍ شروٗعات گژھان۔ پتہٕ امہِ پتہٕ آس بہٕ وجوٗدس منٛز، ییٚتٮ۪ن کیٛاہ معاملہٕ چھُ میون، ییٚتٮ۪ن کیٛاہ پہلوٗ چھُ میون، تہٕ تٔمۍ سٕنٛز تربیت ٲس آسان۔ اَسہِ پٮ۪ٹھ ییٚمہِ سوالٕچ أسۍ اکثر ذِکِر چھِ کران پننٮ۪ن پروگرامن منٛز، یِم تہِ سٲنۍ جوان چھِ مُختٔلِف خراباتن ہٕنٛدۍ شِکار سپدٕمٕتۍ، یَتھ منٛز نشہٕ چھُ وغیرہ، یِم چیٖز چھِ سٲنِس سماجس منٛز سٮ۪ٹھاہ خرٲبی آلوٗدٕ سپدان چھُ، اَمہِ رٔنٛگۍ سون سماج، تِمن خٲطرٕ کیٛاہ پیغام روزِ ٲخرس؟ وٕچھِو، أسۍ چھِ اَتھ منٛز تہِ ایٚکٹِوِٹی کران پَنُن، یُس اَسہِ NGO چھُ، بیٚیہِ تہِ کینٛہہ گرُپَن سۭتۍ کٲم کران، اِوٕن گورمٮ۪نٛٹَس سۭتۍ تہِ چھِ أسۍ کٲم کران، گورمٮ۪نٛٹُک تہِ چھُ اَتھ منٛز سپوٹ اَسہِ آسان کہِ یِتھۍ تہِ ییٚتٮ۪ن تہِ یِم عنصر آسان، بیسِکلی چھُنہٕ گۄڈٕنیتھٕے فٔسٹ آف آل یِمن اَتھ صوٗفیتَس سۭتۍ کانٛہہ وابستگی۔ یُس تہِ اِنسانَس دٮ۪ماغ ڈالہِ کانٛہہ تہِ چیٖز، گوٚو پننٮ۪ن ہوشن حواسن منٛز تھایَس نہٕ کِہیٖنۍ، سُہ چھُنہٕ اِنسٲنی نہ وجوٗد خٲطرٕ ٹھیٖک، نہ اِنسٲنی ضروٗریات خٲطرٕ ٹھیٖک۔ تہٕ اَتھ پٮ۪ٹھ چھِ کٲم کَرٕنۍ، کوٗشِش چھِ کَرٕنۍ۔ بیٚیہِ یِمن چھُنہٕ وۄدبو دیُن سماجس منٛز یِمن چیٖزن کینٛہہ۔ ہاں، خرٲبی تہِ چھِ آسان ہر سماجس منٛز، أسۍ ہٮ۪کو نہٕ ؤنِتھ 100% پٔرفیکٹ سماج بَنہِ، مگر حٲوی گژھِ نہٕ خرٲبی گژھٕنۍ۔ پوٚز گژھِ تیٚلہِ تہِ ہر کُنہِ رنٛگس منٛز، پوٚز گژھِ روزُن ہمیشہِ ہایر پٔرسنٹیج منٛزٕے، ہایر لیولہِ پٮ۪ٹھٕے، اَپر لیولہِ پٮ۪ٹھ، نہ کہِ اگر پوٚز دباونہٕ یی، تیٚلہِ چھُ یہِ اِنسانیت خٲطرٕ واریاہ زیادٕ۔ سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یہِ اوس اَسہِ ژوٗرِم یُس زَن پروگرام انعقاد سپدیو منجگام اشمُقام ضلع اننت ناگس منٛز۔ سٮ۪ٹھاہ پُرخلوص سان سپدیو یہِ پروگرام منعقد، یَتھ منٛز زَنہٕ اَتھ پروگرامَس منٛز محفلِ سماعُک انعقاد کرنہٕ آمُت اوس تہٕ أتھۍ سۭتۍ سۭتۍ تصوف حقیٖقت معناہَس پٮ۪ٹھ روشنی ترٛاونہٕ آیہِ تہٕ اَمہِ علاوٕ شاہ عبدالرشید صٲب۔ رحمتہ اللہ علیہ سُنٛد مقصد کیٛاہ اوس، پنٕنۍ زندگی ہٕنٛدِس مرحلس منٛز کیٛاہ نصیحت، کیٛاہ پیغام چھِ تٔمۍ دِتمٕتۍ، تِم کتھٕ آیہِ یتھ پروگرامس منٛز دۄہراونہٕ۔ ییٚمہِ پروگرام کہِ حوالہٕ کتھ کرو أسۍ، مختلف گلوکار، وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر و معروٗف گلوکار، یِمو زن محفلِ سماع بوزنٲوِتھ عاشقن ہٕنٛدۍ دِل شاد کٔرۍ تہٕ یتھ محفلِ سماعٕچ رنگت دِنہٕ آیہِ۔ تہٕ امہِ مزید کرو أسۍ کتھ، ییٚمہِ پروگرامس منٛز Kashmir Gulkar Society Art and Cultural Language کہِ طرفہٕ اوس یتھ پروگرامس پٮ۪ٹھ تعاوُن۔ یہِ پروگرام چھُ organize Rashid Hidden Human Research Foundation کہِ طرفہٕ، ییٚمیُک زن سربرٲہی کران چھُ ڈاکٹر عمران صٲب۔ یِمن سۭتۍ أسۍ کتھ کٔرِتھ، یِمو دیُت امہِ کتھِ ہُنٛد تلقین زِ یہِ پروگرام چھُ یِہوے کُلس پٮ۪ٹھ پیغام واتناوان زِ یِم تہِ سٲنۍ نوجوان چھِ، تِمن تام یہِ پیغام واتناوُن، پانہٕ ؤنۍ یکسٲنیت، ماے محبت تہٕ مِلژار سان۔ اور یِہوے مُدعا مقصد اوس شاہ عبدالرشید صٲبُن یا وادی کٔشیٖرِ ہٕنٛدۍ یُس تہِ کانٛہہ صوٗفی بُزرگ چھُ، ولی کاملین چھُ، تِہُنٛد مُدعا مقصد اوس یی پنٕنۍ زندگی گُزارنس منٛز، یا أسۍ چھِ وٕچھان آز یِم دۄہ انعقاد سپدان، یِہوے مُدعا مقصد چھُ روزان۔ تہٕ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ بیٚیہِ مےٚ سۭتۍ میٲنِس کیمرہ مین وسیٖم صٲبس سۭتۍ اجازت۔ مےٚ کٔرنم لولن جاے، مےٚ مۄکلیو نیاے عشقُن۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، دِیِو اجازت۔ السلام علیکم۔